ٹاٹھیو بچو، السلام علیکم۔ بیٛاکھ کٲشرِ ٲٹھمہِ جمٲژ ہٕنٛدِ باپتھ کٲشرِ کِتابہِ ہُنٛد، نظمہِ ہُنٛد، یتھ رِشوارِ وٮ۪تس تا رٲچھ ہُنٛد بیٛاکھ حصہٕ ہٮ۪تھ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ بہٕ پَرٕ نظم۔ سۄرگہ ہوا پرٛاران انوارِ، تھَوِنا مےٚ تہِ کانٛہہ سازس گوش۔ رنٛگہٕ ژرِ وِگنہِ ونچے ہارِ، یتھ ریٚشوارِ وٮ۪تس تا رٲچھ۔ وٮ۪تھِ بٔٹھۍ بٔٹھۍ درٛامٕژ اچھِ دارِ، لاران تھاوِنا دَیہِ اسہِ گوش۔ خانقاہ پربت درشن دارِ، یتھ ریٚشوارِ وٮ۪تس تا رٲچھ۔ تہِ کیٛاہ گوٚو؟ سۄرگ گوٚو جنت۔ سۄرگہ ہوا پرٛاران انوارِ۔ دَپان، یُس ہسا کٔشیٖرِ ہُنٛد ہوا ہسا چھُ، یہِ زَن تہٕ جنتُک ہوا، تِکیٛازِ کٔشیٖر چھِ دُنیاہُک جنت۔ یُس ہوا یَتھ منٛز اللہ تہِ چھُ پرٛاران آسان، تھاوِنا مےٚ تہِ کانٛہہ سازس گوش، یُس یہِ ہوہُک گٲں گٲں آسان چھُ، صُبحٲے خاص کر۔ کانٛہہ وۄتھِ نا، یہِ ہوا چیٚیہِ نا، تہٕ کَرِ نا اللہ تعالیٰ ہَس برونٛٹھ کَنہِ پَنُن، کَرِ نا اللہ تعالیٰ ہَس تعریٖف تہٕ پننہِ زندگی ہُنٛد مقصد پرٛاوِ۔ رنٛگہٕ ژرِ وِگنہِ ونچے ہارِ، یتھ ریٚشوارِ۔ ادٕ کٕم چھِ آسان، ییٚلہِ صُبحٲے آسان چھِ وژھمٕژ، یِم آسان چھِ رنٛگہٕ ژرِ، تِم ژرِ، وِگنہِ، بیٚیہِ ہارِ، یِم چھِ سٲری آسان اللہ تعالیٰ سٕنٛز ذِکِر کران اتھ ہوہَس منٛز۔ یتھ ریٚشوارِ وٮ۪تس تہٕ یتھ چھِ وٮ۪تھ رٲچھ، یعنی دٔریاے۔ وٮ۪تھِ بٔٹھۍ بٔٹھۍ درٛامٕژ اچھِ دارِ، لاران تھاوِنا دَیہِ اسہِ گوش۔ اَمیُک مطلب گوٚو، یعنی وٮ۪تھِ بٔٹھۍ بٔٹھۍ۔ صُبحٲے نیران چھِ عبادتس، ییٚلہِ أسۍ وٮ۪تھِ ہٕنٛدِس بٔٹھِس وٕچھان چھِ، اَتہِ چھِ مندر تہِ تہٕ مسجد تہِ۔ اَکہِ سایڈٕ چھِ مندرن منٛز اللہ تعالیٰ سٕنٛز پوٗزا یِوان کرنہٕ، بیٚکہِ طرفہٕ چھِ مُسلمان عبادت کران، پننِس خۄداے سٕنٛز یاد تعریٖف کران، اوراد شریٖف۔ یعنی اَکہِ طرفہٕ چھِ مندر، ییٚلہِ أسۍ وٮ۪تھِ بٔٹھِس وٕچھو، بیٚیہِ طرفہٕ چھِ مسجد۔ لاران تھاوِنا دَیہِ اسہِ گوش، سٲری چھِ دوران، چاہے مسجد گژھِ کانٛہہ، مندرس گژھِ کانٛہہ، یہِ اَمی غرضہٕ خٲطرٕ، یہِ چھُ پتھ کالہِ ہٕنٛز دٔلیٖل، تاکہِ اللہ تعالیٰ بوزِنا سون فریاد۔ خانقاہ پربت درشن دارِ، خانقاہ گٔے سۄ جاے ییٚتہِ سانیو ٹاٹھیو، خۄداے سٕنٛدیو ٹاٹھیو ؤلیو اللہ تعالیٰ ہس سٕنٛز تعلیٖم دِژمٕژ چھِ، لُکن حقٕچ دعوت دِتھ پتہٕ حق سمجھومُت چھُ۔ یعنی خانقاہِ معلیٰ، یُس فتح کدلہٕ دٔریایہِ اتھ جہلم کِس بٔٹھِس پٮ۪ٹھ چھُ۔ درشن دٲر گٔے سُہ دٲر، یپٲرۍ انسان اندر وٕچھان چھُ، زیارت کران چھُ، یتھ ریٚشوارِ وٮ۪تس تا رٲچھ، یتھ چھِ وٮ۪تس تا رٲچھ، یتھ رٲچھ۔ بہٕ کرٕ سوالس، نظمہِ مُتعلق کینٛہہ سوال أزکِس سبقس مُتعلق۔ سۄرگہ ہوا کتھ چھُ پرٛاران؟ سۄرگہ ہوا چھُ پرٛاران کہِ مےٚ چیٚیہِ نا کانٛہہ، مےٚ چیٚیہِ نا کانٛہہ۔ کانٛہہ سا وۄتھِ نا صُبحٲے، میانہِ سۭتۍ پرٛاوِ شہلت۔ وٮ۪تھِ بٔٹھۍ بٔٹھۍ کم چھےٚ درٛامژٕ؟ وٮ۪تھِ بٔٹھۍ بٔٹھۍ چھےٚ اچھِ دارِ درٛامژٕ۔ اچھِ دارٮ۪ن کیٛاہ چھُ تمنا؟ اچھِ دارٮ۪ن چھُ تمنا زِ سٲنۍ فریاد بوزِ نا سون خۄداے، یعنی عبادت گُزار۔ خانقاہ کتھ چھِ ونان؟ خانقاہ چھِ تتھ مسجدِ ونان، تتھ جایہِ پاکس ونان، ییٚتہِ خۄداے سٕنٛدِ ٹٲٹھۍ لُکن دیٖنٕچ تعلیٖم دِوان ٲسۍ۔ درشن دارِ کیٛاہ گٔے؟ درشن دارِ گٔے سُہ دٲر، اَس زیارتٕچ، یپٲرۍ زیارت کران چھِ۔ اوس أزیُک سبق۔ والسلام۔